مولا علی علیہ السلام ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِس بسترس پٮ۪ٹھ شوٚنٛگ، آرام ترٛووُن، دُشمنن کیازِ باسیو نہٕ بٕتھِ چھُ مولا علی علیہ السلام شٔنگِتھ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے بیٚیہِ اَکہِ لَٹہِ یَتھ پروگرامَس منٛز، یَتھ منٛز اَسہِ مولا علی علیہ السلام سٕنٛز سۄ اَکھ فضیلت وَنٕنۍ چھےٚ، یۄس زَنہٕ تمام اہلِ سُنت یا اہلِ تشیع تمام آسَن اقرار اَمہِ کَتھِ ہُنٛد کران۔ فضیلت چھےٚ بیان کَرٕنۍ۔ خب، مولا علی علیہ السلام سٕنٛز پرٛٮ۪تھ کانٛہہ فضیلت اگر أسۍ وٕچھو، سۄ چھےٚ پرٛٮ۪تھ کٲنٛسہِ مانٕنۍ۔ اگر أسۍ وٕچھو، ییٖژاہ فضیلت مولا علی علیہ السلامس چھےٚ، تِم چھِ سٲری اقرار کران۔ وۄنۍ چھِ کینٛہہ لوٗکھ تِم، یِم کینٛژھن فضیلتن انکار چھِ کران۔ وٕنکیٚن ونو أسۍ سۄ فضیلت، زیادٕ دوٗر گژھو نہٕ أسۍ کینٛہہ، زیادٕ بٔڑ فضیلت ونو، یعنی بٔڑ یعنی کیٛاہ، زیادٕ دوٗرٕچ کتھ ونو نہٕ أسۍ کینٛہہ، یتھ خٲطرٕ اسہِ ہزارہا کِتابن ہُنٛد حوالہٕ پیٚیہِ دیُن، نہ، تور گژھو نہٕ أسۍ۔ اکھ لۄکٕٹ مۄکٕٹ دٔلیٖل، یتھ منٛز اسہِ ساروی کھۄتہٕ بٔڑ فضیلت میلہِ حضرت علی علیہ السلام سٕنٛز۔ سارنٕے چھےٚ پتہ کہِ رسول خدا صلی اللہ علیہ وآلہ وسلمس پیٚیہِ ہجرت کرٕنۍ مکہ پٮ۪ٹھ مدینہ۔ سٲری چھِ مانان، اہلِ سُنت تہِ چھِ مانان، اہلِ تشیع تہِ چھِ مانان۔ یہِ تہِ چھِ مانان سٲری۔ مولا علی علیہ السلام شوٚنٛگ پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِس بسترس پٮ۪ٹھ تہٕ پیغمبر درٛاو ہجرت کٔرِتھ۔ ییٖژاہ ہن چھِ سٲری مانان۔ وۄنۍ آسان لوٗکھ سونٛچان کہِ یَتھ منٛز کۄس فضیلت چھےٚ مولا علی علیہ السلام سٕنٛز؟ فضیلت چھےٚ یِتھ کٔنٮ۪تھ کہِ اگر أسۍ وٕچھو، اِنسان یُتھُے شۄنٛگان چھُ، شۄنٛگنہٕ پتہٕ چھِ اِنسان سٕنٛدۍ حواس بدلان۔ اِنسانس چھُنہٕ پتہ آسان بہٕ کیٛاہ چھُس کران۔ بعضے اوقاتن اگر اِنسانس تٔمۍ سٕنٛدے کتھِ پیٚٹھۍ پکو تہِ، تٔمِس چھُنہٕ فِکرِ تران کِہیٖنۍ تہِ نہٕ، کیٛازِ اِنسان چھُ شۄنٛگنس منٛز آسان تہٕ سانیو بُزرگو چھِ شۄنٛگنس تہٕ موتس دِژمٕژ تشبیہ۔ شۄنٛگُن تہٕ موت گوٚو ہیوٗے، گوٚو شۄنٛگنہٕ پتہٕ چھِنہٕ اِنسانس فِکرِ تران کِہیٖنۍ تہِ نہٕ۔ مولا علی علیہ السلام ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِس بسترس پٮ۪ٹھ شوٚنٛگ، آرام ترٛووُن، دُشمنن کیٛازِ باسیو نہٕ بٕتھِ چھُ مولا علی علیہ السلام شٔنگِتھ؟ اگرچہِ طریٖقہٕ چھُ آسان پرٛٮ۪تھ کٲنٛسہِ الگ الگ شۄنٛگنُک۔ مولا علی علیہ السلام کِتھ کٔنۍ اوس تِتھَے کٔنۍ شٔنگِتھ، یِتھ کٔنۍ رسول اکرم صلی اللہ علیہ وآلہ وسلم شٔنگِتھ اوس۔ دوٚیِم کتھ، دُشمنن ییٚلہِ سوال ٲسۍ پرٛژھان، تُہۍ کِتھ کٔنۍ چھِو پرزٕناوان پیغمبر چھُ شٔنگِتھ؟ دپان دُشمن ٲسۍ جواب ونان، یُتھُے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم شۄنٛگان چھُ، أمۍ سٕنٛدِ بٕتھِ پٮ۪ٹھ، أمۍ سٕنٛدِ جسمہٕ پٮ۪ٹھ چھُ یوٗتاہ نوٗر وۄتھان، سورُے کمرٕ چھُ گژھان روشن۔ یہِ چھِ سٲری یہِ کتھ مانان، مگر یِمنٕے دُشمنن کرہو أسۍ سوال، اگر راتس مولا علی علیہ السلام بسترس پٮ۪ٹھ شٔنگِتھ اوس، تۄہہِ کیازِ پرزٕنووُ نہٕ اتٮ۪تھ چھا مولا شٔنگِتھ کِنہٕ اتٮ۪تھ چھِ رسول اکرم شٔنگِتھ؟ دپان یِم دُشمن چھِ جواب ونان، کمرٕ اوس راتس تِتھے کٔنۍ روشن، یِتھ کٔنۍ زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ وقتہٕ روشن اوس آسان۔ گوٚو امیُک مطلب، اگر رسول صلی اللہ علیہ وآلہ وسلمن مولا علی اتٮ۪تھ شۄنٛگنو، گوٚو أمِس ٲس پتہ مولا چھِ نفسِ رسول، مولا چھِ جانشینِ رسول۔ مولاہس چھےٚ سۄ خصلت یۄس پیغمبرس منٛز لبنہٕ چھِ یِوان۔ مولاہس منٛز چھُ سُہ نوٗر یُس پیغمبرس منٛز لبنہٕ چھُ یِوان۔ مولاہس منٛز چھُ سُہ علم یُس پیغمبرس منٛز لبنہٕ چھُ یِوان۔ گوٚو پیغمبرس ٲس پانس پتہ کہِ ییٚتَس ہیٚکہِ سُے، اگر بدل کانٛہہ شۄنٛگہِ ہے، ہُمن ترِ ہے دوٗرِ فِکرِ، أتھۍ ہو بدل اکھ چھُ کُس تام اَتَس شۄنٛگِتھ، کیٛازِ کمرٕ ما آسہِ ہے روشن۔ وۄنۍ ییٚلہِ پیغمبرن شۄنٛگنو، گوٚو امیُک مطلب دُشمنن چھِ پتہ کہِ بٕتھِ چھُ پیغمبر شۄنٛگِتھ، مگر شۄنٛگِتھ اوس مولا علی علیہ السلام۔ امہِ پتن یُتھُے ؤتھۍ، مولا علی علیہ السلامس آو سوال کرنہٕ، مولا، یۄس یہِ ہجرتٕچ رات ٲس، اتھ منٛز کیُتھ آرامہ کوٚروٕ؟ دپان مولا علی علیہ السلام واپس جواب دِوان، زندگی منٛز چھنہٕ علی ین تِژھ نِندٕر زٕہٕنۍ کٔرمٕژ، یِژھ مےٚ ہجرت کہِ راتہٕ کٔر۔ دوٚپنس، کیازِ؟ تلوارٕ آسہٕ کھڑا، نیزٕ ٲسۍ کھڑا، ژےٚ کِتھ کٔنۍ کٔرٕتھ اتھ راتس ییٖژاہ نِندٕر؟ ژےٚ چھُے پتہ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس مےٚ ووٚنمُت، دوٚپمُت اوسُکھ، ژٕ شۄنٛگ میٲنِس بسترس منٛز، صُبحس سمکھو أسۍ فلٲنۍ جایہِ۔ یُس یہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد وَنُن اوس، صُبحس سمکھو أسۍ فلٲنۍ جایہِ، اَمیُک مطلب گوٚو، آز راتس ہیٚکہِ نہٕ ملک الموت مےٚ یِتھ کِہیٖنۍ تہِ نہٕ۔ گوٚو، آز راتس ییٚلہِ نہٕ مےٚ ملک الموت یی کِہیٖنۍ، مےٚ چھَنہٕ کھوژنٕچ ضروٗرت۔ باقین راتن اوس مےٚ آسان وہمہٕ، أتھیو، یہِ نا وٕنۍ ملک الموت یِیہِ، بہٕ اگر مرٕ، مےٚ چھا اعمال تور گژھنہٕ خٲطرٕ؟ مےٚ چھا تِتھۍ اعمال کہِ بہٕ گژھٕ خۄدایس نزدیٖک؟ نہ، یتھ راتس ٲس نہٕ مےٚ تِم غم، یتھ راتس ٲس مےٚ پَے، پیغمبرن ووٚن صُبحس سمکھو أسۍ فلٲنۍ جایہِ، گوٚو بہٕ سمکھٕ صُبحس فلٲنۍ جایہِ۔ امیُک مطلب گوٚو، آز راتس یی نہٕ مےٚ موت کِہیٖنۍ تہِ نہٕ۔ یہِ چھےٚ سۄ فضیلت یتھ مانُن چھُ سارنٕے، چلہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ کیازِ یہِ فضیلت چھےٚ عام عقلن خٲطرٕ، عام عقل ہیٚکہِ اتھ مٲنِتھ۔ وۄنۍ اگر کانٛہہ انسان یتھ فضیلتس تہِ انکار کرِ، سُہ چھُ جٲہِل، تٔمِس ہٮ۪کو نہٕ أسۍ ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔